نبی علیہ الصلوۃ والسلامن ہُنٛد دور یُس زن نبوت کہِ اعلان پتہٕ چلیو، یتھ دورس ونان چھِ مکی دور، اور یُس دور قبل ہجرتُک اوس۔ اتھ دورس اندر جناب محمد عربی صلی اللہ علیہ وسلم چھُ مکہس اندر نبوتُک اعلان کران، اللہ تبارک و تعالیٰ سٕنٛدِ وحدانیتُک پرچار کران، پننہِ رسالتُک اعلان کران، اور اتھ اندر آیہِ واریاہ زیادٕ مختلف اعتبار تکالیف واتناونہٕ۔ اور تیٖتیٛاہ آیہِ تکالیف واتناونہٕ کہِ پیغمبر صٲب فرماوان کہِ کٕہٕنۍ نبی آو نہٕ انبیاہو منٛز تیوٗتاہ ستاونہٕ، یوٗتاہ ستاونہٕ آیہِ جناب محمد عربی صلی اللہ علیہ وسلم۔ نبی علیہ الصلوۃ والسلام ییٚمہِ ساتن اتھ دعوتی مشنس منٛز یہِ اعلان نبوت کران اور اورٕ چھُ پنُن علاقہٕ، پنٕنۍ افراد، یِم تمام أنٛدۍ پٔکۍ کفار چھِ، طرح طرحٕکۍ تکالیف واتناوان جناب محمد عربی صلی اللہ علیہ وسلم۔ امہِ خٲطرٕ چھِ بے شمار واقعات درج، اور أتھۍ منٛز ییٚمہِ ساتہٕ أسۍ میدان طائفُک واقعہ تہِ چھِ پران، اور سُہ واقعہ چھُ واقعی دِلس سُہ زلزل انان کہِ نبی علیہ الصلوۃ والسلام کمہِ انداز آیہِ اتھ اندر ستاونہٕ اور کۭتیاہ آیہِ تکالیف دیناونہٕ اتھ چیٖزس پٮ۪ٹھ کہِ یِم ٲسۍ وحدانیتُک پرچار کران اور رسالتُک تہٕ نبوتُک اعلان ٲسۍ۔ پیغمبر علیٰ نبینا علیہ الصلوۃ والسلام چھِ دست بدعا اور اللہ تبارک و تعالیٰ ہن بُلوو پیغمبر علیٰ نبینا علیہ الصلوۃ والسلام، یُس زن قرآن پاکن بیان کوٚر، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ، یعنی واقعہ معراج گوٚو۔ اور واقعہ معراج چھُ اکھ معجزٕ۔ پیغمبر علیٰ نبینا علیہ الصلوۃ والسلام چھُ اُمہِ ہانی سٕنٛدِ گرس اندر، فرمووُکھ، انا بین النائم والیقظان، بہٕ ہسا اوسُس نائم والیقظان، بیدٲری تہٕ نِندرِ ہٕنٛدِس حالتس درمیان۔ یعنی ابتدا ٲس شۄنٛگنُک ٲس تیٲری، نِندٕر ٲس نہٕ وُنہِ پیٚمٕژ کینٛہہ۔ اتانی جبرائیل، اور مےٚ نِش آو۔ امہِ پتن گوٚو اسریٰ، یعنی اتہِ پٮ۪ٹھ مسجد اقصاہس تام یۄس سوٲری آیہِ سوزنہٕ، اتھ پٮ۪ٹھ نیوٗ تشریف نبی علیہ الصلوۃ والسلامو، اور مسجد اقصیٰ پٮ۪ٹھ پتہٕ یِتھ کٔنۍ یوٚتَتھ تام رب ذوالجلالن یوژن، اور امہِ انداز کوٚرُکھ سیر۔ اور قرآن پاکن کوٚر بیان لیلا، یعنی مختصر رٲژ ہٕنٛز أکِس حصس منٛز گوٚو یہِ واقعہ۔ گۄڈٕنیُک لفظ کوٚر قرآن پاکن بیان سبحان۔ کیٛاہ کوٚرُن بیان؟ سبحان الذی، پاک چھُ سُہ ذات۔ یہِ لفظ سبحان یُس زن چھُ، یہِ چھُ واریاہ بوٚڑ بارٕ اکھ سُہ لفظ کہِ یتھ زن معنی واریاہ مضبوٗط چھُ۔ اللہ تبارک و تعالیٰ سٕنٛز ذات پاک، ییٚمۍ ذات پنُن بندٕ، الذی، سبحان الذی اسریٰ بعبدہ، ییٚمۍ زن پنُن بندٕ کرنو رٲژ ہٕنٛز أکِس مختصر حصس اندر اسریٰ۔ ییٚمہِ ساتن یہِ واقعہ گوٚو اور امہِ پتن، چونکہ یہِ چھُ سُہ دور کہِ یتھ اندر تمام ٲسۍ پیغمبر نبینا علیہ الصلوۃ والسلامن مختلف اندازن منٛز ستاوان، تکالیف دِوان، اور پیغمبر نبینا علیہ الصلوۃ والسلامو ییٚمہِ ساتن امہِ واقعُک تذکرٕ گوٚو اور پوٗرٕ علاقس اندر، پوٗرٕ مکہس اندر پھٔہلے یہِ کتھ بڑٕ تیزی سان۔ یِم زن دشمن ٲسۍ، تِمو سوٗنٛچ کہِ از بنیو اَسہِ نوٚو اکھ پوینٹ، یِتھ کٔنۍ أسۍ نبی علیہ الصلوۃ والسلامس پٮ۪ٹھ حملہٕ ہٮ۪کو۔ کیٛاہ پوینٹ میلیو؟ کہِ از چھُ یہِ پانے تِژھ کتھ ونان یُس نہٕ ییٚتہِ کانٛہہ مانہِ۔ از چھِ یِم پانے ونان کہِ رٲژ ہٕنٛدِ حصس منٛز گوٚوُس بہٕ اسریٰ، مسجد اقصیٰ، اَمہِ پتہٕ کٔرٕم ییٚمہِ ییٚمہِ انداز سیر، اور پتہٕ وٕچھُم یِم یِم چیٖز، پتہٕ چھِ یِم تمام چیٖز ونان۔ یہِ گوٚو اکھ أسۍ غٲر، أسۍ مانو نہٕ، یہِ مانن نہٕ أمِس پنٕنۍ تہِ۔ اور یِم ٲسۍ اوٚتتھ تام ڈنڈورا پیٖٹان کہِ یہِ چھُ ساحر، یہِ چھُ جادوگر، بعض دفعہ ٲسۍ نعوذ باللہ یہِ چھُ مجنون، بعض دفعہ ٲسۍ ونان یہِ چھُ نَیے کتھ کران۔ یِم تمام اختلافات، یِم تمام کتھٕ ٲسۍ یہِ ونان۔ اور امہِ پتہٕ ووٚنُکھ کہِ یہِ کٔمِس ونو أسۍ گۄڈٕنیتھ؟ گۄڈٕنیتھ گژھو أسۍ، یُس أمِس زیادٕ قریبی دوست چھُ بنیومُت، حضرت صدیق اکبر، أمۍ سٕے گژھو، گۄڈٕ ونو أمۍ سٕے، گۄڈٕ ونو۔ اور امہِ انداز گٔے مضبوٗطی سان کہِ از کر صدیق اکبر تہِ انکار۔ سُہ کرِ، سُہ دپہِ ہے نہ، وۄنۍ چھُنہٕ یہِ صحیح، نعوذ باللہ۔ اور تِمن ییٚلہِ وننہٕ آو، ابو بکر، اگر ژےٚ أسۍ ونہوے کہِ اکھ شخصا چھُ ونان، رٲژ منٛز گوٚوُس بہٕ ییٚتہِ پٮ۪ٹھ اسراہس تام، مسجد اقصاہس تام، پتہٕ کوٚرُم ییٚمہِ ییٚمہِ انداز سیر، اور پتہٕ وٕچھُم ییٖتیٛاہ طبقات تتہِ، پتہٕ آوُس واپس رٲژ ہٕنٛدِ أتھۍ حصس اندر۔ کیٛاہ یہِ چھا مُمکِن؟ ابو بکر صدیقو فرمو، نہ، یہِ چھُنہٕ مُمکِن۔ یہِ ہیٚکیٛاہ گٔژھِتھ؟ نہ، یہِ ہیٚکہِ نہٕ گٔژھِتھ۔ یہِ ونن وولے چھُ، یہِ چھا وۄنۍ؟ دوٚپنس، ہے، نہ، کِہیٖنۍ نہٕ۔ امہِ پتہٕ ووٚنُس، دوٚپُس، ہے، مگر یہِ چھُنہ ونان محمد صلی اللہ۔ ابو بکر صدیق چھُ فرماوان، اگر یہِ محمد صٲب چھُ فرماوان، اگر یہِ، تیٚلہِ چھُس گۄڈٕنیتھ بہٕ ابو بکر اتھ اعلانس لبیک کران۔ یِتھ کٔنۍ تِمو فرمو، یہِ چھُ تِتھے کٔنۍ پوٚز، یہِ چھُ تِتھے کٔنۍ۔ یِتھ کٔنۍ تِمو یہِ فرمو، ییٚمہِ انداز فرمووُکھ، یِتھ کٔنۍ تِمو ووٚن، اَسہِ کیٛاہ کوٚر، کَمہِ انداز کوٚر، مےٚ بوٗز نہٕ تِہنٛدِ دُرفِشان سۭتۍ کینٛہہ۔ ییٚلہِ یہِ تُہۍ چھِو وَنان، یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلمو، گۄڈٕنیُک اعلان تہٕ لبیک کرن وول چھُ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور اتھ اعلانس پٮ۪ٹھ نبی علیہ الصلوۃ والسلام صدیق اکبرس لقب صدیق دِوان۔ بیٚیہِ یِم گٔے حیران، ششدر، کہ صدیق، ابو بکر صدیق، اور یہِ اوس ابو بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد امہِ اندازُک مضبوٗط ایمان، نبی علیہ الصلوۃ والسلام محبت، یِم تمام چیٖز کہ نبی علیہ الصلوۃ والسلام یہِ فرمو، گۄڈٕنیُک اعلانِ لبیک کرن وول چھُ ابو بکر صدیق رضی اللہ تعالیٰ۔ بہرحال، یہِ سورُے واقعہ، تفصیٖل چھُنہٕ موقعہٕ کِہیٖنۍ، یہِ کمہِ انداز گوٚو، پتہٕ چھا بالروح بالجسد، کیٛاہ چھُ معاملہٕ، سُہ ترٛاوو یک طرف۔ اَسہِ چھُ سمجھُن یہِ چیٖز کہِ نبی علیہ الصلوۃ والسلامو کٔرۍ کینٛہہ چیٖز پتہٕ بیان۔ کیٛاہ کٔرِکھ؟ کینٛہہ چیٖز کٔرِکھ بیان، یتھ اندر واریاہن خطاہن ہٕنٛز، واریاہن غلطین، گۄناہن ہُنٛد تذکرٕ فرمو جناب نبی علیہ الصلوۃ والسلامو کہِ یِم چیٖز، یِم اُمت یتھ چیٖزس منٛز مبتلا گٔے، میں نے ان کو دیکھا ایسے عذاب کے اندر، یِمن چیٖزن پٮ۪ٹھ چھِ أسۍ غور کرنٕچ۔ مےٚ کٔرۍزیو معاف، اَسہِ چھُ ہر وقتہٕ سمجھان یِہوٚے چیٖز کہِ کانٛہہ گوٚژھ اختلٲفی پہلو أتھۍ یُن۔ کیٛاہ گوٚژھ یُن؟ نہ۔ ہر وقتہٕ سونٛچو یہِ چیٖز کہِ سانہِ اصلاحُک اصلاحی پہلو چھُ کیٛاہ؟ سانہِ اصلاحُک اصلاحی پہلو چھُ کیٛاہ؟ نبی علیہ الصلوۃ والسلام فرمووُکھ کہِ ییٚمہِ ساتہٕ جبرائیل سۭتۍ ٲسِن اور امہِ پتہٕ اوس امیُک سیر گژھان اور اتھ اندر ٲسۍ مختلف طبقات ہاوان، مختلف طبقات۔ فرمووُکھ، اکھ طبقہ چھُ سُہ کہِ یُس زن پیغمبر آ نبینا علیہ الصلوۃ والسلامو یِمو وٕچھکھ، کیٛاہ تِمن اوس بڑِ کنہِ سۭتۍ یِوان تِہُنٛد کلہٕ پھاٹناونہٕ اور امہِ پتہٕ اوس واپس سُہ گژھان، أمِس اوس بیٚیہِ یِمن پٮ۪ٹھ ترٛاونہٕ۔ یہِ عذاب اوس مستقل أمِس چلان، یہِ عذاب اوس، یہِ عذاب کیٛاہ اوس؟ مستقل چلان۔ فرمووُس، یہِ کم چھِ، یہِ کمن چھُ یہِ عذاب، یہ کون لوگ ہے؟ اور جواب آو میلان، یِم حظ چھِ اُمتٕکۍ تِم بے نمٲزۍ، یِم نہٕ نماز چھِ ادا کران۔ یہِ چیٖز چھُ اَسہِ سمجھُن ذرا۔ حدیث پاکس اندر فرمو پیغمبر نبینا علیہ الصلوۃ والسلامو، الصلاۃ عماد الدین، الصلاۃ من اقامها فقد اقام الدین، ومن هدمها فقد هدم الدین۔ بیٚیہِ چھُ فرمو، من ترک الصلاۃ متعمدا فقد کفر۔ نماز چھُ عماد الدین، دیٖنٕچ بُنیاد، دیٖنٕچ عماد، ستوٗن چھُ یہِ۔ ییٚمۍ یہِ مضبوٗط کوٚر، تٔمۍ کوٚر کیٛاہ مضبوٗط؟ اور ییٚمۍ یہِ ہدم کوٚر، تٔمۍ مۄکلو۔ اور فرمووُکھ، ییٚمۍ جان بوٗجھ کر نماز ترک کٔر، جان بوٗجھ کر نماز ترک کٔر، اور تٔمِس مُتعلِق فرمووُکھ کہِ تٔمۍ کٔر کُفرٕچ سرحد پار، متعمدا فقد کفر۔ حضرت شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ چھِ فرماوان أمِس بیٚنہِ بٲرِس متعلق کہِ ییٚمہِ ساتہٕ نماز ادا کٔر نہٕ، فرمووُن، یہِ مہٕ کٔرِوُن یہِ مسلم قبرستانس منٛز دفن کینٛہہ۔ میانیو ٹاٹھیو، یہِ نقطہٕ چھُ اَسہِ سمجھُن ذرا۔ نبی علیہ الصلوۃ والسلام آے اتھ معراجس اندر واریاہ اکرامات، واریاہ انعامات ہٮ۪تھ، یِمن منٛز نمازِ ہُنٛد تذکرٕ تہِ چھُ۔ اور ییٚمہِ ساتہٕ اُمت ییٚمہِ چیٖز نِش غٲفِل گژھِ، أمِس چھُنہٕ دُنیاہس منٛز احساس گژھان کِہیٖنۍ، لیکن پگاہ قیامتُک دۄہ گژھِ أمِس ییٚمہِ چیٖزُک احساس، گژھِ یہِ پشیمان، یہِ گژھِ تَمہِ ساتہٕ واریاہ زیادٕ نادم، شرمندٕ۔ کیٛاہ خطا اوسن اگر مےٚ صبحٕکۍ وقتہٕ پنُن یہِ گرم بستر ترٛایو، ییٚمہِ موٗجوٗبن کہِ مےٚ گوٚو ذاتِ ذوالجلالِ حضرتِ اللہ جل جلالہ رٲضۍ گژھُن اور مسجد پاکس اندر گوٚژھُس بہٕ نماز ادا کرُن اور میٲنِس چہرس پٮ۪ٹھ تہِ گژھِ ہا نوٗر ظٲہِر، میون دل تہِ گژھِ ہا اطمینان اور دُنیٲیی باقیو خرافاتو اندر تہِ میلہِ ہا مےٚ۔ لیکن واریاہ زیادٕ تعداد سٲنۍ مسلمان بزرگ، نوجوان، ہمشیر، سانہِ ماجہِ، سانہِ بیٚنہِ، یِم زن اتھ چیٖزس منٛز واریاہ زیادٕ کوتٲہی چھِ کران۔ انشاءاللہ برونٛہہ کُن آسہِ موقعہٕ، اتھ نمازِ ہٕنٛدٮ۪ن مسائلن متعلق تہِ کرو کُنہِ ساتہٕ تفصیٖلی گفتگو۔ دوٚیِم فرمووُکھ کہِ بیٚیِس قومس اوس عذاب۔ اور یِمن کیٛاہ عذاب اوس چلان؟ یِمن اوس یوٗتاہ خطرناک عذاب چلان کہِ یِہنٛدۍ یِم زن وُٹھ ٲسۍ، یِم ٲسۍ زبردست اندازس منٛز پھٔہلیمٕتۍ اور فرشتہٕ ٲسۍ یِمن ژٹان یِمن وُٹھن اور یہِ عذاب اوس جٲری۔ فرمووُکھ، یِم کم گٔے؟ فرمووُکھ، یِم گٔے تِم یِم زن اُمتس اندر چھِ اپُز کذب بیٲنی کران۔ کیٛاہ ونان؟ حدیث پاکس منٛز فرمووُکھ، "کفى بالمرء كذبا أن يحدث بكل ما سمع۔" ییٚمۍ کانٛہہ کتھ بوٗز بغیر تحقیق ؤنِن بیٚیِس، فرموو، یہِ تہِ چھُ اَپزور۔ یہِ کیٛاہ چھُ؟ یہِ تہِ چھُ اَپزور۔ ییٚمۍ کانٛہہ کتھ بوٗز، أمۍ ؤنۍ یہِ بیٚیِس، تحقیق کوٚرُن نہٕ کِہیٖنۍ، یہِ چیٖز چھا صحیح، أمۍ چھا یہِ کوٚرمُت؟ نہ، بیٚیِس ووٚنُن، فرمووُن، یہِ تہِ چھُ اَپزور۔ أہنٛدِ اَپزِ کھۄتہٕ چھُ یُتُے کٲفی کہِ سُنی سُنایی بات بغیر تحقیق واتنووُن برونٛٹھ کُنتھ۔ میانیو ٹاٹھیو، ییٚمہِ پوٗرٕ واقعہُک چھُ یِہوٚے خُلاصہٕ کہِ یِمن تمام چیٖزن نِش چھُ اَسہِ پنُن پان پتھ رٹُن۔ اَسہِ کیٛاہ چھُ؟ اَسہِ چھُ پنُن پان کرُن اعمالِ صالحن پٮ۪ٹھ کھڑا۔ سٲنۍ زندگی گژھِ بہتریٖن زندگی بنُن۔ سٲنۍ اخلاق، سٲنۍ زُبان، سون کردار، سون وۄتھُن بِہُن، سون بول چال، سون پکُن، سون ٹُکُن، یہِ سورُے گژھِ عبادت بنُن اور اَمہِ منٛز گژھِ شر سُہ سورُے ختم گٔژھِتھ، أسۍ گژھو نیک تہٕ صالح مُسلمان۔ اگر أسۍ اَمہِ چیٖز نِش دوٗر چھِ، تیٚلہِ چھِ أسۍ دُنیاہَس منٛز تہِ خسارَس اندر، تیٚلہِ چھِ أسۍ ٲخرتَس منٛز تہِ خسارَس اندر۔ اگر یِمو چیٖزو نِش دوٗر چھِ أسۍ، تیٚلہِ پَزِ اَسہِ غور کَرُن یہِ چیٖز کہِ اَسہِ ما گژھِ پگاہ قیامتُک دۄہ شرمندگی، أسۍ ما گژھو تَمہِ ساتہٕ نادم، مگر تَتھ شرمندگی پتہٕ کانٛہہ پھل آسہِ نہٕ۔ اَمہِ پتہٕ فرمووُکھ ترٛیٚیِم چیٖزن، فرمووُکھ کہِ بیٛاکھ طبقہ وُچھ، یِمن تہِ اوس عذاب چلان اور واریاہ خطرناک عذاب اوس چلان کہِ یِہُنٛد ہوٚٹ اوس یِمن دباونہٕ اور یِمن ٲس فرشتہٕ زبردست تکالیف دِوان، زبردست عذاب۔ فرمووُکھ، یِم کم چھِ؟ فرمووُکھ، یِم گٔے تِم کہِ یِم زن اُمتس اندر تفرق چھِ تراوان۔ یِم گٔے تِم بولن وٲلۍ، تِم واعظیٖن، تِم مقرریٖن، یِم زن تِم کتھ چھِ ونان، یِمو سۭتۍ اُمتس منٛز فساد چھُ مچان، تفرق چھُ مچان، یِم زن بھایی چارہ تہٕ پانہٕ ؤنۍ دیٖنُک سُہ اتحاد پامال چھُنہٕ یِوان کٔرِتھ، اور یِم چھِ تِم کتھٕ ونان، یِمو سۭتۍ اُمتس منٛز انتشار اور تفرق، فرقہٕ بٲزی چھِ گژھان، لڑاے جھگڑٕ چھِ گژھان، ہر کانٛہہ چھُ غلط ذہنیتُک شکار بنان۔ یہِ چھُ تِمن پٮ۪ٹھ، یہِ اوس تِمن یہِ عذاب چلان۔ میانیو ٹاٹھیو، یتھ نُقطس منٛز تہِ چھُ اَسہِ غور کرُن۔ کُنہِ ساتہٕ ما چھُ سانہِ سۭتۍ، سانہِ زُبانہِ سۭتۍ، سانہِ وننہٕ سۭتۍ، چاہے کہِ کتھ آسہِ صحیح تہِ، مگر أسۍ چھِ امہِ انداز ونان، ییٚمہِ سۭتۍ زن اختلاف چھُ گژھان، ییٚمہِ سۭتۍ تفرق چھُ گژھان۔ ہاں، حق بات چھِ ونٕنۍ۔ ابو درداء رضی اللہ تعالیٰ عنہ، تِمو فرموو پیغمبر صٲب، یا رسول اللہ، مےٚ کٔرۍتو نصیحت، مگر ژھوٚٹ تہٕ موٚٹ نصیحت، مگر ژھوٚٹ تہٕ۔ تِمو کیٛاہ فرمووُس؟ "قل الحق وإن كان مرا۔" ابو درداء، ژٕ ٲسۍ زِ پوٚز ونان کتھ، اگر سُہ مُقابلس کیٛاہ لگہِ؟ ٹیوٚٹھ لگہِ۔ ہاں، ییٚلہِ دیٖنی کتھ آسہِ، صحیح دیٖن آسہِ، اور یُس زن بالکل قرآن و سنتس، پیغمبر صٲب اسلافن طرزِ عملس مُطٲبق آسہِ، اگر سُہ اُمتس منٛز ٹیوٚٹھ لگہِ تہِ، سُہ گوٚو نہٕ تفرق۔ یہِ چھُ سمجھُن تہِ ذرا۔ بعض مرتبہ چھُ أسۍ اتھ تہِ غلط مانان یِوان۔ تفرق چھُنہٕ اتھ چیٖزس ونان کینٛہہ کہِ بہٕ ونہٕ دیٖنٕچ کتھ صحیح اندازس منٛز، صحیح کتھ ونہٕ، صحیح مفہوٗمس اندر، پتہٕ گژھِ نہٕ کٲنٛسہِ برداشت، تٔمِس چھُ دیٖنس سۭتۍ، اتھ کتھِ سۭتۍ، احادیثن، سُنتن ہُنٛد تعصب، یی نہٕ تفرق ماننہٕ کینٛہہ۔ ہاں، اگر یہِ غلط انداز، غلط تشریحات چھُ نِوان کٔرِتھ اور پتہٕ چھُ تفرق تُلان، اور سُہ چھُ یقیناً امہِ چیٖزُک خطا کار کہِ تٔمِس چھُ پگاہ رۄبس برونٛہہ کنہِ جواب۔ امہِ پتہٕ چھُ پیغمبر نبینا علیہ الصلوۃ والسلام بیٛاکھ اکھ وٕچھان، یِمو زن زبردست عذاب چھُ یِوان دِنہٕ کہِ یِمن ہٕنٛدِس کلس پٮ۪ٹھ چھُ یِوان واریاہ بوٚڑ بار ترٛاونہٕ اور یِم چھِنہٕ ہٮ۪کان تُلِتھ کِہیٖنۍ، پٮ۪وان پتھر، یِم چھِ اتھن دسان، ان کو مستقل چلتا رہتا ہے۔ فرمووُکھ، یِم گٔے اُمتٕکۍ تِم لوٗکھ یِم زن غروٗر تہٕ تکبرُک شکار چھِ۔ یِم زن کمیُک شکار چھِ؟ تکبر را عزازیل خوار کند، بہ زندان لعنت گرفتار کرد۔ عزازیلن کوٚر تکبر، یعنی تٔمۍ مون نہٕ رۄب سٕنٛز کتھ کِہیٖنۍ، تٔمۍ مون نہٕ اعلان کِہیٖنۍ، اور تِمن دپیوکھ کہِ ژٕ کر سجدٕ، أمۍ کوٚر تکبر۔ قرآنِ پاکن کوٚر بیان، فاخلع علیک لعنتی الی یوم الدین، قیامت کِس صبحس تام آو أہنٛزِ گردن اندر لعنتُک طوق۔ کتھ چیٖزس پٮ۪ٹھ کرو تکبر؟ ییٚتہِ چھُ تکبرن واریاہ واریاہ تبٲہی مچٲومٕژ، اور تکبر سۭتۍ چھُ سانٮ۪ن گرن اندر اکھ فساد برپا، ماحولس اندر اکھ فساد برپا، کہِ مےٚ چھُنہٕ بوے یژھانٕے مُسلمان بوے بیٚیِس سۭتۍ کتھ کرُن، کیازِ اُہُنٛد سٹیٹس چھُنہٕ مےٚ برابر۔ أمِس کۄس وُکت چھُ کہِ یہِ کرِ مےٚ برونٛہہ کنہِ کتھ؟ أمِس کیٛاہ چیٖز چھُ کہِ یہِ کرِ مےٚ برونٛہہ کنہِ کتھ؟ جناب محمد عربی صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ اُمِ مکتوم چھِ یِوان، پیغمبر نبینا علیہ الصلوۃ والسلام چھُ یورٕ آسان یِمن عربہٕ کٮ۪ن لوٗکن سۭتۍ کتھ کران۔ اُمِ مکتوم چھِ یِوان، اُکنتھ چھُنہٕ زیادٕ پہم توجہ جلدی دِوان کِہیٖنۍ۔ قرآنِ پاکن کوٚر بیان، عبس وتولیٰ ان جاءہ الاعمیٰ۔ پیغمبر صٲبس آو، أسۍ ونو، ییٚمہِ حالتہٕ کہِ اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ اکھ ڈانٹ سۭتی، عبس وتولیٰ ان جاءہ الاعمیٰ۔ أسۍ سٲری گژھو تھاوٕنۍ، انما المؤمنون اخوہ۔ بہٕ کیٛاہ سمجھٕ کہِ ہے بہٕ چھُس آسمان پٮ۪ٹھ وُڈان اور مےٚ چھُ مال و دولت، مےٚ چھُ باقٕے، یہ سب یہاں ہی رہ جائے گا۔ أسۍ گژھو پننہِ کھۄتہٕ بیٛاکھ بہتر۔ أسۍ گژھو پننہِ کھۄتہٕ ترجیح دِنۍ پننِس مُسلمان بٲیِس۔ توے موٗجوٗبن چھُ قرآنِ پاکن تہِ کوٚر بیان، تِم رشتہٕ یِم زن رۄبن ووٚن اَسہِ، یِم کٔرِو مضبوٗط، تِم ژھٕنۍ اَسہِ پھٕٹرٲیِتھ، ویفسدون فی الارض، اور زمین پر فساد مچایا۔ ییٚتہِ چھُنہٕ بوے بٲے سُنٛد، ہمسایہِ سُنٛد ہمسایہِ سُنٛد، اور یِتھَے کٲٹھۍ چھُنہٕ گرس اندر چھَنہٕ بیٚنہِ، أمِس کوٚر رشتہٕ، یہِ درٛاے، أمۍ سُنٛد تصوُرٕے۔ اور یہاں تک چھُ وۄنۍ گژھان، ییٚمہِ ساتہٕ یہِ بیٚنہِ کال کَرِ ہا کُنہِ اعتبار، وَنہِ ہا بٲیِس، أمِس چھُ یِوان یورٕ واپس تَمہِ انداز، أمِس سۭتۍ ردِ عمل کرنہٕ کہِ دُبارٕ چھَنہٕ ہٮ۪کان سۄ پنٕنۍ زُبان کھوٗلِتھ۔ اور اَمہِ پتہٕ فرمووُکھ کہِ بیٛاکھ قوم یِمن زن زبردست عذاب اوس چلان، سُہ کیٛاہ عذاب اوس چلان؟ کہِ یِہنٛدیو شرم گاہو کِنۍ اوس پاکھ اور یِمو کِنۍ اوس زبردست غلاظت نیران، اور یہ اسی کے عذاب کے اندر مبتلا تھے۔ یہ کون لوگ ہیں؟ فرمووُکھ، یہ امت کے بدکار لوگ ہیں۔ کیا ہے؟ یِم چھِ اُمتٕکۍ کم لوٗکھ؟ بدکار لوٗکھ۔ یہاں جملہ معترضہ کے طور پر یہ بات میں بتا دیتا ہوں، ییٚتہِ چھُ واریاہ تعداد وٕنکیٚس گرن منٛز فساد مچومُت۔ میانیو ٹاٹھیو، یاد تھٲیزیو یہِ کتھ، سمجھزیو ذرا۔ ییٚتہِ چھُ وٕنکیٚس واریاہ تِم خواتیٖن یِم زن پریشان حال چھِ۔ کیٛاہ دلیٖل چھُ کہِ اَسہِ حظ گٔے 70 ؤری، 50 ؤری، 30 ؤری، 40 ؤری خاندرس۔ اس وقت ایک وبا ہے جو چھوٹے یِم زن لۄکٕٹۍ خاندر وٲلۍ چھِ، تِم چھِ زندگی بھر خوشی سان گُزاران۔ یِم زن مٲلۍ چھِ، 50 وٲرۍ چھِ، 30، 35 تہٕ 40، 50 وٲرۍ چھِ، ان میاں بیویوں کے اندر اختلافات ہے۔ سُہ خاوند چھُ وٕنکیٚس الگ اور خاندارِنۍ چھِ ژٔلِتھ یا گرس اندرٕے چھُ، مگر مار دھاڑ، مار پیٹ ایسا ہوتا ہے۔ وجہ کیا؟ ییٚمہِ ساتہٕ تحقیق چھِ کران، وہ 50 سال کی ماں بولتی ہے، میرا شوہر غیر کے ساتھ اس کے تعلقات ہے۔ یہِ حظ چھُ خاندرٕ وول، لیکن أمِس چھُ فلٲنۍ خاتوٗن سۭتۍ غلط تعلقات۔ گھر میں فساد مچا ہوا ہے۔ یاد تھٲیزیو، ان بدکاریوں کی زندگی کے اندر جو ہم زندگیاں بسر کر رہی ہے، یہ تو کہ کل قیامت کے دن سمجھ آ جائے گا۔ آج ہم یہاں پر جس بہن کی زندگی کو برباد کر دیتے ہیں، امہِ موٗجوٗبن ہم غلط تعلقات رکھتے ہیں، حلال کو چھوڑ کر حرام میں جانے والے، قرب قیامت کی یہی علامت ہے کہ اکثر الزنا، زنا کی کثرت ہوگی۔ اور تتہِ روزِ نہٕ پتہٕ حلالٕچ تہٕ حرامٕچ کانٛہہ شُبہ، یہِ سورُے گژھِ ختم۔ میانیو ٹاٹھیو، اتھ چیٖزس پٮ۪ٹھ کرو غور ذرا أسۍ۔ یِم نعمت اللہ تبارک و تعالیٰ عطا کرِ، ہم ان سے استفادہ کریں۔ یہِ سونٛچ سُہ شخص تہِ، یُس یِتھ کٔنۍ کران چھُ، یِمن حرکاتن منٛز مبتلا گٔژھِتھ پننِس گرس منٛز اکھ فساد چھُ، پننِس گرس منٛز اکھ فساد چھُ مچاوان۔ توے فرموو حضرت شیخ العالم رحمت اللہ علیہ، کیٛاہ فرمووُکھ؟ تیٚلہِ مالہِ آسن تِتھی کیرن ٹنٛگ ژوٗنٛٹھۍ پپٮ۪ن ژیرن سۭتی، ماجہِ کورِ کٔرِتھ اتھ واس نیرن دۄہ دِن برن۔ باپ کیا اپنے بیٹے کو درس دے گا، جو بیٹا خود اپنے آنکھوں سے اپنے باپ کو غلط کرتے ہوئے دیکھتا ہے؟ ماں کیا بتائے گی، جو ماں خود صبح اپنے بچوں کے سامنے غیر کے ساتھ نکلتی ہے؟ کیا جواب ہوگا؟ اور کل قیامت کے دن ییٚمہِ ساتہٕ یہِ سورُے نوٚن گژھِ، كراما كاتبين يعلمون ما تفعلون، ییٚلہِ یہِ فایلی سورُے کھولنہٕ اور تَمہِ ساتہٕ ییٚمہِ ساتہٕ اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون، ییٚلہِ یِم جسمٕکۍ اعضا تہِ گوٲہی دِن، کیٛاہ جواب آسہِ تَمہِ ساتہٕ؟ اللہ تعالیٰ بچٲیِن تَمہِ سختی نِش۔ اللہ تعالیٰ بچٲیِن اَسہِ سٲری تَمہِ محرومی نِش۔ اور اَمہِ پَتہٕ بیٚیِس پٮ۪ٹھ بیٛاکھ طبقہٕ، یِمن پٮ۪ٹھ عذاب فرمووُکھ کہِ یِہنٛدِس بدنس پٮ۪ٹھ ٲسۍ کیٚمۍ اور یِمن اوس یِمو زخمو کِنۍ پاک نیران۔ یہِ کٕم لوٗکھ چھِ؟ فرمووُکھ، یِم چھِ اُمتٕکۍ تِم، یِم جو زکوٰۃ نہیں دیا کرتے تھے۔ یِم نہٕ پننِس مالس زکوٰۃ ٲسۍ دِوان۔ اَسہِ کموو مال اور اتھ اندر چھُ شریعتُک حصہٕ، عشر چھُ، اتھ چھُ پنُن حصہٕ۔ یہِ کیازِ کرو نہٕ أسۍ اتھ وتہِ اندر صرف، یِتھ کٔنۍ قرآن پاکن بیان کوٚر؟ ییٚلہِ یہِ پانس نِش تھاوو، قربِ قیامتٕچ علامت چھُ، ییٚلہِ قومس باسہِ زکوٰۃ ٹیکس دیُن اور امہِ ساتہٕ روٗزِن یِم تیار، اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ کیٛاہ یِن؟ امہِ پتہٕ چھُ بیٚیہِ زٕ ترٛےٚ چیٖز، یِمن ہُنٛد خلاصہٕ کرٕ بہٕ بیان۔ اتھ منٛز فرمووُکھ بیٛاکھ طبقہٕ، یِمن زن واریاہ بٔڑ جسم آسہِ، یہِ آسہِ ہُنیومُت، یِم آسن پکان، یِم آسن گر کے پتھر پٮ۪وان، اور یِم جہنمس اندر یِوان چھِ سوزنہٕ، یِم آسن یِمن نِوان لتہٕ مُنڈ کٔرِتھ۔ فرمووُکھ، یِم کم چھِ؟ فرمووُکھ، یِم گٔے تِم، یِم زن سوٗدی کاروبار چھِ کران۔ قرآن پاک، حدیث پاکس منٛز فرمووُکھ، الراشي والمرتشي كلاهما في النار، رُشوت دِنہٕ وول، رُشوت رٹن وول، یِم دۄنوَے نارس اندر، اور سوٗد کھٮ۪نہٕ وول، سوٗد کھیٛاناون وول، سوٗد لیکھناون وول، سوٗدُک معاون بنن وول، یِم سٲری چھِ جہنمس اندر۔ اور فرمووُکھ کہِ یِمن چھِ لتہٕ مُنڈ نِنہٕ، یِمن نِوان یِم کٔرِتھ، یِم گٔے تِم کہِ یِم زن سوٗدس سۭتۍ چھِ کران، یِم زن سوٗدی کاروبار چھِ بناوان۔ میانیو ٹاٹھیو، مےٚ باسان پٔتمہِ لٹہِ تہِ ونیو مےٚ اکہِ لٹہِ، ہم کماتے ہیں اور اپنے لیے کماتے ہیں۔ أسۍ کیازِ کرو نہٕ یہِ چیٖز کہِ پنُن مال کرو پاک، پنُن مال کرو صاف؟ ییٚلہِ اللہ تبارک و حلال تو حرام کی طرف کیوں جائیں گے؟ أسۍ سٲری چھِ اتھ اندر مبتلا کہِ أسۍ سٲری چھِ ییٚلہِ تہِ کُنہِ جایہِ کٲم کرنہٕ خٲطرٕ کینٛہہ گژھو، اور گۄڈٕ چھُنہٕ سٲنۍ یِم ذمہٕ دار حضرات تہِ، یِم چھِ لچھ 1.5 لچھ رٹنہٕ بعد تہِ پنُن ایمان ساسس پٮ۪ٹھ کیٛاہ نِوان؟ اور یہِ کتھ ونہٕ بہٕ ذمہٕ دٲری سان، اسہِ پزِ اتھ پٮ۪ٹھ غور کرُن۔ میانیو ٹاٹھیو، اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ چھُ وٕنکیٚس تہِ أسۍ ییٚمہِ عذابٕچ تہِ بالکل مُشاہدٕ کران۔ آز ٲسۍ أسۍ آسان ہر طرفہٕ وٕچھان رحمت باران، شیٖن وغیرہ سورُے، سٲری چھِ پریشان، چھِ حض کِنہٕ کِہیٖنۍ نہٕ؟ یاد تھٲیزیو، یہِ قوم چھُ بے ضمیٖر قوم۔ میں نے خود ایسے واقعات دیکھے کہ یہاں عزت کے لٹیرے ہی نہیں، یہاں جسم کا سودا کرنے والے ایسے رہزن ہماری صفوں میں بیٹھے ہوئے ہیں۔ یِم زن باضابطہ طور پر چھُ، یہ تو بالکل ایک مرد کو اپنے سامنے اس کے کپڑے کھلواتے ہیں، پھر اس پر تشدد کرواتے ہیں اور اس کے بدلے میں اس سے رقم حاصل کرواتے ہیں۔ اور لٹیرے اور اس طرح کے بہت تعداد ایسی بھی ہے، یِم زن امہِ اندازٕچ کٲم چھِ یتھ دورس اندر تہِ کران اور پھر کہتے ہیں ہم امتی ہیں محمد عربی صلی اللہ علیہ وسلم۔ پیغمبر صلی فرمو، من غشنا فلیس منا، یُس دھوکہٕ دی سُہ چھُنہٕ اسہِ منٛز، سُہ چھُنہٕ اسہِ منٛز کِہیٖنۍ۔ یتھ قومس امہِ اندازٕکۍ افراد آسن، جہاں ایسے کام ہوا کریں گے، ییٚتہِ زن عزتٕکۍ لُٹیرٕ آسن، ییٚتہِ زن بدکٲرین پتہٕ آسن، حلال ترٲیِکھ حرامس پتہٕ آسن، اور یِتھے کٔنۍ جانن ہُنٛد سودا آسن نِوان کٔرِتھ، تشدد کرنٲیِتھ آسن، تتھ پٮ۪ٹھ مال رٹناوان، اور پتہٕ آسن بیٚیہِ سایڈٕ تِمے گژھان، وۄنۍ بچاوہو امہِ تشدد نِش أسی تۄہہِ، اور تُہۍ دِیِو اسہِ کینٛہہ رقم، ہم آپ کو چھڑوا دیں گے۔ وہاں سے وہی وہاں بھجواتے ہیں، وہیں پٹواتے ہیں، وہیں مرواتے ہیں، وہیں پیسے رقم ہڑپ کرتے ہیں۔ مجھے بتاؤ، جب ایسے رہزن قوم میں موجود ہوں گے، وہ قوم کبھی ترقی نہیں کرے گی۔ سۄ قوم کرِ نہٕ کُنہِ ساتہٕ ترقی۔ تو اس لیے پزِ اَسہِ یِمن تمام چیٖزن پٮ۪ٹھ ذرا غور کرُن، سونٛچُن سنجیدگی سان۔ یُس زن معراجُک یہِ پوٗرٕ واقعُک خلاصہٕ چھُ یہِ چیٖز کہِ اَسہِ سارنٕے چھُ آمنوا وعملوا الصالحات، اَسہِ چھُ نیک اعمالن پٮ۪ٹھ قرار۔ یِمن نشاندہی پیغمبر صٲبو کٔر، یِمو تمام چیٖزو نِش پنُن پان پتھ رٹُن، پنُن سماج پتھ رٹُن، پنُن گرٕ پتھ رٹُن، اور أسۍ سٲری گژھو مضبوٗط اعمالن پٮ۪ٹھ کھڑا، ایمان روزِ مضبوٗط، اور انشاءاللہ اللہ تبارک و تعالیٰ کرِ اَسہِ تِم انعامات عطا یِم زن قرآنِ پاکس اندر چھُ۔ تتھ منٛز چھُ اکھ یہِ تہِ کہِ سُہ کرِ اَسہِ غم تہٕ خوف ختم۔ انشاءاللہ ہم بے خوف زندگی جیئیں گے انشاءاللہ۔ لیکن اس سے قبل کہِ اَسہِ پزِ یِمن تمام چیٖزن پٮ۪ٹھ غور۔ تو ترجمہٕ چھُ امہِ آیتہِ، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ۔ اللہ تبارک و تعالیٰ پاک سۄ ذات ییٚمۍ زن پنُن بندٕ پیغمبر نبی علیہ السلام رٲژ ہٕنٛدِس لۄکٹِس حصس منٛز مسجد حرام پٮ۪ٹھ مسجد اقصیٰ، بارکنا حولہ لنریہ من آیاتنا۔ اللہ تبارک و تعالیٰ ہن چھُ اتھ مسجد اقصیٰ ہس ارد گرد، یعنی یہ تو انبیاء کا مسکن رہا ہے۔ کن کا مسکن؟ انبیاء۔ بارکنا، برکت ہی برکت رکھی ہے۔ بارکنا حولہ لنریہ من آیاتنا، اور وہاں نشانیاں رکھی ہے۔ اور توے موٗجوٗبن چھِ أسۍ سٲری مسجد اقصیٰ خٲطرٕ ہر وقتہٕ اور امہِ کٮ۪ن أنٛدۍ پٔکۍ کٮ۪ن خٲطرٕ ہر وقتہٕ دستِ بدعا۔ اللہ تبارک و تعالیٰ کٔرِن تن حفاظت اور بیٚیہِ کٔرِن أنٛدۍ پٔکۍ روزن والٮ۪ن تہِ حفاظت۔ اللہ تبارک و تعالیٰ دِیِن عمل کرُن توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔